السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران، ییٚمۍ تہِ أمِس بُزرگہٕ سُنٛد امانت آسہِ تُلمُت، یِم چھِ موٚزوٗرِ ہِنٛدۍ پونٛسہٕ۔ مہربٲنی کٔرِتھ دیٖزیو أمِس پَنُن امانت واپس۔ تٔمۍ ہسا دِتۍ آز 10,600 ٲسۍ بٔٹوَس منٛز، مگر شالٹینگ دِژ مےٚ کِراے تہِ۔ بہٕ ہسا ووتُس دِوٕرۍ سٹاپَس، دِوٕرۍ سٹاپ پٮ۪ٹھ ووٚتھُس بۄن، اَتہِ ژھُن مےٚ چندَس اَتھِ، اَتہِ چھُنہٕ بٔٹوٕ کِہیٖنۍ۔ وۄنۍ چھُس بہٕ اپیٖل کران یِمن بایَن، أسۍ لاگو نہٕ ژُرہَس کینٛہہ۔ خۄداے سٕنٛدۍ پاسہٕ، خۄداے سٕنٛدۍ پاسہٕ، مےٚ چھِ زٕ ہارٹ پیشنٹ، مےٚ چھِ زٕ بٮ۪مار، پانہٕ تہِ چھِم سٹینٹ ترٲیِتھ۔ خۄداے سٕنٛدۍ پاسہٕ، خۄدایَس تہٕ رسوٗلَس کُن گٔژھِو، مےٚ دیٖتو یِم پونٛسہٕ واپس۔ بیٚیہِ چھِ اَتھ منٛز کارڈ، بیٚیہِ چھِ اَتھ منٛز کارڈ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ، مہربٲنی خۄدایَس تہٕ رسوٗلِ خۄدایَس کُن گٔژھِو۔ اگر اِنصاف گژھیو، کیٛازِ بہٕ چھُس بُزرگ، یَپٲرۍ چھُس ہارٹ پیشنٹ، خانٛدارِنۍ تہِ چھَم ہارٹ پیشنٹ، یَپٲرۍ چھُس غریٖب واریاہ۔ باقٕے وَسَلام۔ نمبر وَن پَنُن پَتہٕ۔ نمبر۔ وَن۔ 9541۔ 9541۔ 21۔ 211096۔ یہِ چھُ تۄہہِ نمبر پَنُن، نا؟ آ، غلام محمد ملا دِوَر۔ خۄدایَس تہٕ رسوٗلَس کُن گٔژھِو۔ بہٕ چھُسو گُلۍ گنٛڈان، گُلۍ چھُسو گنٛڈان۔ بہٕ چھُسو گُلۍ گنٛڈان، مےٚ چھُ 2 رٮ۪تَن گوٚمُت ڈاکھ، مےٚ چھِ ہارٹ پیشنٹ زٕ گَرَس منٛز۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ دِیِو واپس، کیٛازِ مےٚ چھُنہٕ سہارا کِہیٖنۍ۔ مےٚ چھُ یُتُے یِہوٚے اَکھ کَمرٕ چھُ مےٚ۔ خۄداے سٕنٛدۍ پاسہٕ، خۄداے سٕنٛدۍ پاسہٕ گُلۍ۔